السلام علیکم ٹاٹھیو بچو۔ آز چھُ اَسہِ پَرُن ترٛیٚیِمہِ ہُنٛد اُردو۔ تہٕ یہِ سانہِ سبقُک عنوان چھُ، یِم چھِ جانوَرَن ہٕنٛز بولہِ چھِ عنوان سبقُک، جانوَر چھِ بولان۔ تَتھ چھِ وَنان یِم بولہِ، واریاہ جانوَر یِم گٔے، تِم گٔے بولہِ۔ یعنی کہِ اَکھ بوٗلۍ چھِ ٹرٛو ٹرٛو۔ ٹرٛو ٹرٛو چھِ کران، ہٲر یُس چھُ آسان، سُہ چھُ کران ٹرٛو ٹرٛو، چرٛو چرٛو۔ ژٕر چھِ کران چرٛو چرٛو۔ گُگوٗ گوٗ، گُگوٗ گوٗ چھُ کران کُکٮ۪ل۔ ٹاو ٹاو چھُ کران کاو۔ پِچ پِچ چھُ کران بِچہِ بول، یَتھ تُہۍ بِچہِ بول چھِو وَنان، بُلبُل یَتھ تُہۍ وَنان چھِو۔ ہٲر کران ٹرٛو ٹرٛو۔ ہٲر، یہِ چھِ ہٲر۔ ہٲر کران ٹرٛو ٹرٛو۔ یہِ چھُ کاو، کاو کران ٹاو ٹاو۔ کُکِل کران گُگوٗ گوٗ، کُکِل کران گُگوٗ گوٗ۔ ژٕر کران چرٛو چرٛو، ژٕر کران چرٛو چرٛو۔ بُلبُل کران پِچ پِچ، بُلبُل کران پِچ پِچ۔ بیٛاکھ تعلیٖم دِمو بہٕ تۄہہِ۔ ہٲر کران ٹرٛو ٹرٛو، کاو کران ٹاو ٹاو، کُکِل کران گُگوٗ گوٗ، ژٕر کران چرٛو چرٛو، بُلبُل کران پِچ پِچ۔ بۄنہٕ کَنہِ چھِ مشق، لیکھِو۔ یِم لفظ چھِو تۄہہِ لیکھٕنۍ۔ چرٛو چرٛو، ٹاو ٹاو، گُگوٗ گوٗ، پِچ پِچ، چی چی۔ جاناوارن ہٕنٛدۍ ناو، جاناوارن ہٕنٛدۍ ناو۔ ہٲر، ژٕر، کاو، بُلبُل، کُکِل۔ یِم چھِ جاناوار ییٚتٮ۪تھ۔ یہِ کُس جاناوار گوٚو؟ یہِ گٔے ہٲر۔ یہِ کُس جاناوار گوٚو؟ یہِ گوٚو کاو۔ یہِ گٔے کُکِل۔ یہِ کُس گٔے؟ ژٕر۔ یہِ گٔے بُلبُل۔ یہِ گوٚو بُلبُل۔ وُپھوٕنٮ۪ن کیٚمٮ۪ن ہٕنٛدۍ ناو۔ وُپھوٕنٮ۪ن کیٚمٮ۪ن، یِم وٕڈان کیٚمۍ چھِ، تِمن ہٕنٛدۍ ناو۔ بوٚمبُر، تُلر، چھِٹہٕ پونٛپر۔ بوٚمبُر، تُلر، چھِٹہٕ پونٛپر۔ آوا سمجھ؟ بیٚیہِ کُنہِ بیٚیہِ مِثال وٕچھِتھ بَنٲیِو لفظ۔ مِثال وٕچھِتھ بَنٲیِو لفظ۔ یہِ چھِ مِثال، ہٲر گوٚو اَکھ ہٲر، ہارِ، واریاہ ہارِ چھِنہ؟ یہِ چھِ واحد تہٕ جمع۔ دٲر، دارِ، وٲر، وارِ، کٲر، کارِ، یٲر، یارِ، ٲر، آرِ۔ یہِ چھُ لیکھُن اَتٮ۪تھ، ہا؟ جواب لیکھِو، جواب لیکھِو۔ کاو کیٛاہ چھُ کران؟ کاو کیٛاہ چھُ کران؟ کاو کران ٹاو ٹاو۔ اَتھ لیکھُن چھُ یہِ جواب۔ پَتہٕ کَنہِ چھُو تۄہہِ سبقَس منٛز دِتھ۔ کُکِل کیٛاہ بوٗلۍ چھُ بولان؟ کُکِل چھُ بولان گُگوٗ گوٗ۔ کُکِل چھُ بولان گُگوٗ گوٗ۔ ژٕر کیٛاہ بوٗلۍ چھِ کران؟ ژٕر چھِ کران چرٛو چرٛو۔ ژٕر چھِ کران چرٛو چرٛو۔ یِم چھِ تۄہہِ لیکھِتھ ییٚتٮ۪تھ یِم جواب، یِم ییٚتہِ پٮ۪ٹھ تہِ لیکھِو تُہۍ۔ ژٕر چھِ کران چرٛو چرٛو۔ کُکِل چھِ کران گُگوٗ گوٗ۔ کاو چھُ کران ٹاو ٹاو۔ آز گوٚو تۄہہِ بچو یوٗتُے، اِنشاء اللہ پگاہ پَرو أسۍ بیٛاکھ یِہوٚے لیسن۔ خدا حافظ۔